ناظرین السلام علیکم اسہِ سۭتۍ چھِ وٕنکیٚنَس سرپرست اعلیٰ کلچرل سوسایٹی فاروق رنزو شاہ صٲب تہٕ ؤلِو پرٛژھو أمِس کہِ أمِس سۭتۍ گژھو ہم کلام تہٕ أمِس پُرزان گژھو یَتھ محفِل مُطٲبِق فاروق صٲب اَسہِ ؤنۍتو حظ یُس تۄہہِ یوٗنِیَن بَنووُ رحیٖم صٲب کَلچَرَل سوسایٹی تہٕ اَمیُک مُدا تہٕ مقصد کیٛاہ چھِ وٕچھو اَسہِ تۄہہِ آسوٕ بیٖٹھۍ مٕتۍ وٕنکیٚنَس ییٚتہِ یہِ چھُ پنزیٖنارا جاے تۄہہِ آسوٕ اَکھ چیٖز آمُت سَمٕجھ یُس پٔتِم یِم زٕ ترٛےٚ ؤری گٔے اَکھ تصوُف اِنقلاب چھُ پَکان سٲرسٕے کٔشیٖرِ منٛز بِلکُل یِمَن جایَن نہٕ کَتھ اوس کَران سَماے سادات تہٕ سَماے ساداتَس سۭتۍ یِمَے لُکھ بَنڈارٕ ٲسۍ کھٮ۪وان تہٕ یِم تِمَن بَنڈارَن پٮ۪ٹھ چھِ پَلیمٕتۍ تِموٕے تُل زیال ہَکٕنۍ کورِ کوٚرُکھ سَماے ساداتٕے بنٛد جایہِ جایہِ بِلکُل حظ تہٕ یُس اَکھ تُہٕنٛزِ ہِسٹرٛی منٛز وَنہٕ بہٕ لیٹٮ۪سٹ ییٚتھۍ یِمنٕے ییٚتھۍ رٮ۪تَس منٛز پٔتمہِ رٮ۪تہٕ 13 جُلاے بِلکُل 13 جُلاے چھُ 65 وٕہٕرۍ گوٚمُت اَکھ بوٚڑ بارٕ اِجتِما سوپرَس منٛز اَن پرٛیسِڈٮ۪نٛٹ ییٚمہِ وِزِ 1000 لُکہٕ أکِس چوکَس منٛز رحیٖم صٲبنِس آستانَس منٛز سَمے ماشاء اللہ سو ییٚمہِ وِزِ تِم سَمے تِمو زَن پھٕٹرٲے تِم شرٛاکہٕ تہٕ تِمو زَن پھٕٹرٲے تِم جِنجیٖرٕ یِمَن جِنجیٖرَن منٛز تِم بنٛد ٲسِکھ کٔرمٕتۍ تِم قُلُف یِم تِمَن ٲسَن ٲسِکھ کٔرمٕتۍ تِم قُلُف پھٕٹرٲے تِمو یِمَن کَنَن منٛز تِمَن شیٚشتٕر اوسُکھ بوٚرمُت سُہ شیٚشتٕر کوٚڑ تِمو کَنو منٛز تِمو بوٗز سَما وہ سَما اُنہوٗنے سُنا جو سَما لے کے حضرت بُلبُل شاہ بھی کشمیٖر آے اور اُس کے 70 سال کے بعد حضرت شاہِ ہمدان بھی آے شاہِ ہمدانَس سۭتۍ یِم سادات تہِ ٲسۍ تِم ٲسۍ جایہِ جایہِ یِتھَے پٲٹھۍ گٮ۪ونہِ گژھان تہٕ گٮ۪وان گٮ۪وان ٲسۍ تِم ناتہِ رسول اللہ صلی اللہ علیہ وسلم وَنان تِم ٲسۍ یِتھَے پٲٹھۍ گَرٕ پَتہٕ گَرٕ گژھان اِوٕن پانہٕ چھُ شاہِ ہمدان 40 گَرَن منٛز اَکی رٲژ گوٚمُت ییٚتہِ تٔمۍ 40 مصنوی چھےٚ ترنُمَس منٛز وَنِمَژٕ صُبحن یُس تٲریٖخ چھِ یُس اِسلامٕچ تٲریٖخ چھِ تو اِسلام یُس ییٚتہِ کٔشیٖرِ منٛز پھٔہلوو یہِ پھٔہلوو سَماے ساداتو تہٕ یہِ سَماے سادات اوس سوپرَس منٛز بین تہٕ ییٚمہِ وِزِ رحیٖم صٲبَن سُنٛد دۄہ اوس 65 وٕہٕرۍ درٛایہِ لُکھ تہٕ مےٚ آیہِ دعوت کیٛازِ مےٚ وٲتۍ 50 ؤری اَتھ سۭتۍ مےٚ چھِ تصوُفٕچ کِتاب لیچھمٕژ ییٚمِس بہٕ 1975 منٛز ییٚمِس بہٕ سٹوٗڈنٛٹ اوسُس ایس پی کالجہِ تہٕ مےٚ ووت اَکھ مُسلسل فی سبیٖلہِ لاہ بہٕ ہایڈ ڈبا ڈِپاٹمٮ۪نٛٹ روٗدُس بہٕ ڈی سی روٗدُس بہٕ اٮ۪ڈِشنَل کٔمِشنَر روٗدُس بہٕ کیٛاہ ڈِوجنَل اٮ۪ڈِشنَل ڈِوجنَل روٗدُس یا بہٕ وی سی روٗدُس سرینگر ڈٮ۪ولَپمٮ۪نٛٹ اٮ۪تھارٹی مےٚ ووٚن تَمہِ وِزِ تہِ ہر جایہِ باقٕے بیوٗروکرٛیٹو اوس زیال حقٕے کوڑٕ تُلمٕتۍ مےٚ چھُ پانَس سۭتۍ اَکھ کُلیٖگ ناو وَن چھُنہٕ جان گژھان وَنُن بہٕ بَنیوس کٔمِشنَر سرینگر مُنسپٕلٹی سرینگر مُنسپٕلٹی یُتھُے بہٕ کٔمِشنَر بَنیوس مےٚ کھول تَتھ بورڈ شیخ العالم دروازا شیخ العالم ہٮ۪ڈ کواٹَر تھوٚو مےٚ ناو سرینگر مُنسپٕل کارپوریشنَس کیٛازِ بہٕ اوسُس پانہٕ کٔمِشنَر بِلکُل مےٚ تھوٚو اِیَرپوٹَس ناو شیخ العالم اِیَرپوٹ ماشاء اللہ میٛانہِ 7 ریٚتۍ پَتہٕ بَنیو سُہ کٔمِشنَر میٛانہِ 7 ریٚتۍ پَتہٕ ییٚمِس بہٕ درٛاس منٛزٕ آو تھوڑا بہت اَکھا تَمہِ پَتہٕ بَنیو سُہ اوس تھوڑا بہت اَمی لٲنہِ ہُنٛد یِمو سوپرَس منٛز ٲسۍ تٔمِس زیال ہَکٕنۍ کوڑٕ تٔمۍ ٲسۍ وۄنۍ بیٚیہِ آیہِ کوڑٕ تُلمٕتۍ تٔمۍ سُنٛد سُہ بورڈٕے وٲلِتھ تٔمۍ سُنٛد شیخ العالم تہِ بورڈ وٲلِتھ تٔمۍ سُنٛد اَتہِ تہِ مُنسپٕلٹی ہُنٛد ناو شُکُر عالمدہ یُس وٕنکیٚنُک کٔمِشنَر چھُ تٔمۍ کھول واپَس سُہ بورڈ سُہ گوٚو کیٛازِ ییٚمہِ وِزِ وٕچھ حظ راتھٕے ووٚن أکۍ سیاست دانَن دوٚپُن ہے أسۍ ہسا چھِ شیخو منٛزٕ شیخ نہ سا ٲسۍ نہٕ برٛہمَن کینٛہہ یہِ چھُ تٔمۍ یہِ چھُ رِکاڈَس منٛز بہٕ ہٮ۪مہٕ نہٕ تٔمِس سیاست دان سُنٛد ناو تہِ کینٛہہ تہٕ اَگرَے شیخ العالمَس یِتھ پٲٹھۍ یِن الفاظ وَننہِ سُہ نہ سا اوس نہٕ برٛہمَن سُہ ہسا اوس دٔلِت یہِ چھُ پانہٕ لیٖڈَر اَکھ وَنان ٹاپ لیٖڈَر
یہ چھ شایم دانس تہ حملہ کران یہ بلبل صوبس تہ حملہ کران یہ تمام اولیان حملہ کران کیا سن اولیا نا تمہن برہمن یہ بلسنگ رٹ لال صوب ارگام سہ دعا آز بنا تم ون بٹ کوری ون ثنا اللہ صاحب گلمرگ بٹ کوری وٹ کن مزہ دے کر پوزا ان مشراو لائے کری پوزا ان مشراو لائے گو ات لائے پہ لائے گئی سمائی سادات لائے گئی سمائی سادات ات لائے پہ سہ ون پنہ طالب اس تمس بٹ کور دپان چس ان مشراو لائے چون دائی ات لائے من اتھے پہ امس مسلمانس ون ان مشراو لائے چون عشق رسول اللہ صلی اللہ علیہ وسلم ات لائے من مے ونکس وچ نور ملن نور یا رسول اللہ صلی اللہ علیہ وسلم سو یم وز جائیں گھن اسلام اس مضبوط گھن یمہ وز تم نفر آئے پنچم فیل نفر یم سلبس پورو غلط یم بیٹھ مسجد مز فتنہ تلنہ یم بیٹھ ون گرا بہت پھلان فرقک سر تن سے جدا کیا تان بیٹھ ون وہ کرو یہ کرو اس کو اڑا دو ایمانو کو اڑا دو یم وز یم نار دت ام سی کیا گئی لوک گئی متشر لکن من اگر کشیر بچاون یہ ون بہ چانہ میڈیا جنت جنت الکشمیر یہ بڑ زبردست تھی چھو پان اکس تت آستانس ست منسلک جس شاہ گنڈس من بڑ عام آستان تو بس تقریباً اخت کہن آستان ہند ونکس سرپرست اعلیٰ تو بہ ون اخت کہ آستان ہند سپوکس مین بنت کہ یہ ونکس اخیر من تصوف نو تمہ آئی گھن کہ سرس دنیا پہ ایکسپٹ کرن سون آگر بالکل یم وز یہ سمجھ یہ مگر ات من تلوار کھان رول ششترس چھ رول یہ لائے رول اگر یہ لائے پکہ محبت پکہ عشق رسول اللہ صلی اللہ علیہ وسلم پکہ عشق اولیاء پہ بی وحدانیت پکہ ترے امپارٹنٹ چیز وحدانیت الرحمٰن الرحیم المالک القدوس السلام المومن المیمین العزیز الجبار المتقبر الخالق الباری المصور الغفار الوهاب القہار العلیم الباسط القابض الخابض الرفیع المعز المعزل ام نم نمت ناو وحدانیت پتہ عشق رسول اللہ صلی اللہ علیہ وسلم سہ تیل تم سی عشق اس ون رسول اللہ صلی اللہ علیہ وسلم حیات تمس عشق اس ون نور مز درامت نور اللہ مز نور نبی صلی اللہ علیہ وسلم درامت یم وز مینس دسگیر صوبس ون سے کیا مذہب سوال کورس اتھے پہ تھی مے پریس کانفرنس مز پوچھا دوپس آپ کا مذہب کیا ہے دن مذہب حنفیہ دارم ملت حضرت خلیل دوست دارے چار یارم تابیے اولاد علی بندے پروردگارم امت احمد نبی صلی اللہ علیہ وسلم تھی وچو کوتا کمپلیٹ ات مز سوری کمپلیٹ ونو کتت اہل بیتن تھی محبت مگر پنن خلفائے راجدین ست محبت ٹور یار تم ثون یارن ست محبت تو تابیے اولاد علی تنفیہ دارم ت حضرت خلیلی سلسلہ تھی چلان ابراہیمی تھی چلان سو یہ اوتر کم تان سیاست دانس کورو تہ سوال دپن ہے ما ہے اسلام ہسا اوتر ہم ہسا ہند بنمت مسلمان اس نے ہندو کی بھی توہین کی اور مسلمانوں کی بھی توہین کی بالکل کیا کھا پن مذہب تھی پہ ترا اور کشیر من تمس ان شخص تہ پائی یہ بادشاہ بنوت ات پہ مے ون تقریرس من تون ات پہ مکس مز ابو سفیان رسول پاک صلی اللہ علیہ وسلم ہاتھس پہ کر بیعت سہ بادشاہ یہ حضرت صدر الدین رنجن شاہ رحمۃ اللہ علیہ تم کر بیعت حضرت بلبل شاہ صاحب تو اس تمس زنان کٹر سہ کشب رشین سلسلچ تم وون بلبل صوبس بہ ہا پن رشید برابر تھو دس تھو تر رشید من درائے پہ لل دید تہ درو شیخ العالم تہ درائے ساری رشید سلسلہ سو یہ پیغام تہند چینل ذریعہ تمام کہ اپنے تصوف کو سمجھو کشمیر کو سمجھو ان اتم دیو سیاست دان اتھ اسلام ون یا پنچم پھیل مولوین اتھ
تُہۍ کٔرِو تِم ٹریڈِشنٕز زِندٕ یِم ییٚتہِ اولیاو چھِ سَمجایمَژٕ، یِم 270 لَچھ کِتاب دَزِمَژ چھےٚ، یِم پَزَن. یُس وٕنکیٚنَس بی جے پی وقف چھُ، بی جے پی وقفَس کوٚر مےٚ واریاہ لَٹہِ درخاست، مےٚ دوٚپُس یہِ نظرانہٕ ہسا لَگوٕ نہٕ تَنخواہَن، تُہۍ چھِو 60-60 ساس رۄپیہِ دِوان أکِس پوٗنٛژمہِ فیل مولویَس تَنخواہ، یہِ تو حرام ہے، آپ نہیں دے سکتے ہو. ییٚتہِ میٲنۍ ابوٗ حنیٖفَس اوس خلیٖفہ وَنان ژٕ کر میون تَنخواہ دار بنٛد، بہٕ دِمَے اوٗنٛٹنہِ وَزنَس برابر جَوٲہرات ژےٚ تَنخواہ، دوٚپنَس بہٕ بَنَے نہٕ تَنخواہ دار، نہ چھِ نٮ۪مازِ معاوضہٕ، نٮ۪ماز پَرنَس چھا معاوضہٕ؟ اگر کوٚی نٮ۪ماز پَرنہِ جایہِ اور بولے مُجے 100 روپے دۄہ، وۄنۍ کون سی نٮ۪ماز ہُوی؟ اگر کوٚی اِمامت کَرتا اِمامت والَنٹری ہے، پانَے چھُ دَپان بہٕ حظ کَرو اِمامت، کٔرۍتَن اِمامت، مگر سُہ چھُ منٛگان 60 ساس، سُہ تہِ کَم 60 ساس، سُہ چھُ نِوان یہِ حظ یہِ وقفہٕ منٛز. بی جے پی وقفَس چھُ اَسہِ یہِ أمِس پَزِ نہٕ کَرُن یہِ کٔمنِسٹو کوٚر، یہِ تو ریشیا یہِ تھا، یہِ ریشیا مےٚ زار نے کیا اور یہِ ریشیا کے لوگو نے کیا، کٔمنِسٹو نے کیا، یِمو ژھٕنۍ آستان بنٛد کَرنہٕ خٲطرٕ، نظرانَس کوٚرُکھ لوٗٹ، نظرانہٕ دیُت یِمو پنٛنٮ۪ن کٔمنِسٹَن تَنخواہ، یہِ کوٚر یہِ چھُ ریشَن فارمولا، یہِ ریشَن فارمولا کوٚر یِمو ییٚتہِ، تُہۍ یہِ ریشَن فارمولا مہٕ چَلٲیِو، کٔمنِسٹ فارمولا مہٕ چَلٲیِو، سبٕز رنٛگ کوٚروُ ختم، سبٕز برٛنٛگ وولوُ شاہ جہان درگاہَس، تَتھ کوٚروُ سفید، کیٛازِ کوٚروُ سفید؟ تہٕ تَتھ پٮ۪ٹھ کوتاہ سۄمبروُ، کِتنا وقف نے جمع کیا، تو وہ وایِٹ پیپر دے دے کِتنے بِلین جمع ہوے، مےٚ آپ کے جنت کے ذٔریعہِ اور آپ کے ذٔریعہِ سوال کر رہا ہوں، بتاؤ جو آپ نے شاہ جہاں کے ٹائم کا بنایا ہوا جو سبز مینار تھا گنبد خضرہ درگاہ کا، وہ کیوں گرایا؟ وۄنۍ مُقدس تو چوری ہوا، سُہ چھِ بیٛاکھ فایل، سۄ کَڑو کُنہِ دۄہ فایل اور مےٚ بتاوُن گا لوگوں کو، وہ فایل نِکلے گی اِنشاء اللہ اِنشاء اللہ، لیکِن مےٚ یہِ اُن سے سوال کر رہا ہوں، بتاؤ اگر آپ نے سفید تاج محل کی ٹایپ بنایا، تۄہہِ کٔمۍ ووٚنو یہِ سبٕز ختم کَرُن؟ رسول اللہ صلی اللہ علیہ وسلم کو خود سبٕز رنٛگ پسنٛد تھا، اینڈ سبٕز رنٛگ صوٗفیوں کا رنٛگ ہے، یہِ سبٕز جنڈوٗ کا رنٛگ نہٕ، پنٛنٮ۪ن جنڈن تھوٚوُ سبٕز رنٛگ، دوٚپوُ لُکن مُجے ووٹ دو، مےٚ چھُو سبٕز اَتھس کٮ۪تھ، مگر سبٕز مینار رسول اللہ صلی اللہ علیہ وسلم کہِ گِرا دِ، تو مےٚ چاہوں گا تصوف اس کو ٹھیٖک کَرِ سر. یِم سر آز اوس ییٚتھَنَس یہِ پروگرام یُس زَن ییٚتھَنَس اِنعقد چھُ وٕنکیٚس گژھان سر، اَتھ پٮ۪ٹھ ترٲیِو تھوڑا بہت روشنی کہِ یِم زَن ناظرین آسان، یہِ کُہُنٛد پروگرام اوس کیٚنٛہہ؟ مےٚ ووٚن اکھ چیٖز بَڑٕ، یُس اکھ رحیٖم صٲب سوپورِ ہُنٛد جنم نیوٗ 13 جُلاے، نمبر 2 یُس سمایہِ سادات چھِ اَسہِ اکھ ہَتھ تہٕ 10 آستان رٔلِتھ، یِم سمایہِ سادات چھِ وٕنکیٚنَس ہر جایہِ سما کَران، تہٕ أزیُک پٔنٛزِنارَس چھُس بہٕ مُبارک باد دِوان کہِ یِمو تہِ دیُت اَتھ منٛز جوک در جوک آیہِ اَتھ تعدادَس منٛز، تہٕ یِمَن چھُ توٚرمُت فِکرِ یِتھ پٲٹھۍ اَسہِ شاہِ ہمدان بُلبُل شاہ گَرٕ پَتہٕ گَرٕ اوس یِتھَے پٲٹھۍ محفلہِ سما کَران تہٕ گَرٕ گَرٕ کَران یِم اِسلامِکۍ مجالِس، مگر سما ذٔریعہِ سُہ سما کوٚر یِمو واپَس زِنٛدٕ. شُکریہ. شُکریہ.